افسوس میانہِ خدایہِ، کوٗتاہ پریشان چھُس بہٕ۔ حال گوٚم قٲد خانہٕ گرے۔ کیٛاہ کرٕ بہٕ؟ گورمٮ۪نٛٹ اوٚن مےٚ رتھ پنُن۔ یہِ موج کوٚت گٔیے لُکسٕے؟ سُہ گٔے بابا کیٛاہ نٮ۪بر حظ۔ نٮ۪بر چھا؟ ہے ظریفے، ہے ہتاے ظریفے۔ ہے تَلے اکھ مِنٹ یَکھ نا یوکُن۔ وَن کیٛاہ دٔلیٖل چھےٚ، تُہۍ کِتھ مٲلۍ پُترٕ پھرٛٮ۪سناوتھومُت؟ ہے، ژٕ کوٚتٕے غٲب گژھان؟ بہٕ ٲسٕس نٮ۪برٕ ڈُوَن پھَش کَجَم اَتھ وَرَنڈاہَس، کیٛازِ کارٕے اوسا؟ ہے، بوزِ ظریفے، میٛٲنۍ کَتھ ٲسۍ زِ ٹھنٛڈٕ دِلی سان بوزان۔ کیٛاہ وَنہٕ، وَن، وَن۔ ییٚلے ژےٚ بہٕ وَنَے پَنٕنۍ دٲدۍ، تیٚلہِ کَسٕے وَنہٕ؟ کیٛاہ وَنہٕ، پوٚز چھِ۔ ہے، یہِ ٲسٕے صُبحٲے کران کوٗر فون۔ دوٚپُن، "مولا، حال آیہِ بہٕ اوٗرۍ راتَس پٮ۪ٹھَے چھُس زامتُر لٔڑکہٕ تٔمِس سۭتۍ۔ ہے، یورٕ نَے چھُنہٕ گَرَس، مےٚ دوٚپ، سیُن گژھِ توتہِ آسُن تٔمِس۔ ہے، پٮ۪ٹھٕ نَے چھُنہٕ یورٕ سیُن تہِ گَرَس منٛز کِہیٖنۍ۔ کَرو کیٛاہ ہے؟" ہے، اَہَن، کَرٕ کیٛاہ؟ ژےٚ چھِنا پَے، مےٚ طوٗفان چھِ شٮ۪ن گَٹہٕ کَرٕنۍ۔ ہے، بوزِ ظریفے، بہٕ اوسُس وَنان، بہٕ نیرٕ ہا ریڈِ سۭتۍ۔ وۄنۍ اوس نہٕ کُنیُک، زامتُر چھُس نَے سۭتۍ، دَپان ہے زامتُر گوٚو پامتُر۔ ہے، نیرکھ ہا مگر آیہِ شٮ۪ن گَٹہٕ کَرٕ مٔنٛزۍ کوٚت نیرکھ ہے، ریڈِ منٛز؟ مجبوٗرے چھُس، کینٛہہ کَرٕ، مہ رُکاو ژٕ، بہٕ نِمَے ریڈ وارٕ وارٕ۔ ژےٚ مےٚ کیٛاہ وَنَے، مجبوٗری تہِ چھَنا یورٕ۔ ییٚلہِ وۄنۍ ووٚنُے، وۄنۍ وَنَس ما یہِ یور۔ وۄنۍ ظریف، اَدَے بہٕ نیرٕ، ہے۔ اَدٕ نیرٕ۔ پَپا، مےٚ کاپی مۄنٛگیٛاہ۔ ہے گوٚبرا، کاپی چھِ مۄکلیٛامٕژ۔ گوٚبرا، نیرا بہٕ یہِ کیٛاہ کامہِ؟ ووٚن مےٚ رَتھ پَنُن۔ ہے، ووٚن مےٚ، بہٕ چھُس تُہٕنٛدے خٲطرٕ کران، تُہٕنٛدِ خٲطرٕ ہا والہٕ بہٕ کیٛاہ؟ پَنُن پان اَنہٕ بہٕ وٲلِتھ تُہٕنٛدِ خٲطرٕ۔ ژےٚ کیٛاہ رووُے؟ ظریفے، بہٕ نیرے، ہے؟ ظریفے۔ اَدَے بہٕ نیرے، ہے؟ اَدَے بیٚہہ رۄبَس حوالہٕ۔ میانہِ خدایہِ، مُصیٖبتس منٛز اوسُس پیوٚمُت۔ مےٚ دوٚپ، آز کیٛاہ میلٮ۪م کامہِ دۄہ دوٚر۔ بس، سالم دیُتنس پاکھ پروردگارِ عالمیٖنس تام۔ خۄدا ہے پننی چارٕ کرِ۔ کیٛاہ چھِ یہِ کرناوان غریٖبی خۄدایا؟ بد نصیٖب آسہِ اَتھ منٛز۔ خۄدا چھُ پَنُن چارٕ۔ السلام علیکم۔ ٹھیٖک چھا؟ شُکُر، شُکُر خۄدایَس۔ شُکُر، شُکُر خۄدایَس۔ گوٚبُر، میون 10-15 مِنَٹ لَگَن۔ یوٗتاہ تہِ درٛاس بہٕ لیٹ پَہمَتھ آز، شیٖن تہِ اوس نا یَتھ، تَمہِ موٗجوٗب درٛاوُس لیٹ پَہمَتھ۔ اچھا، ٹایم کیٛاہ چھُ؟ لیٹ پَہمَتھ درٛاوُس تَمہِ موٗجوٗب۔ اَسہِ گوٚو نا لیٹ، اَسہِ نِش چھُ یہِ۔ اگر ژٕ 5-10 مِنَٹ ویٹ کَرَکھ، بہٕ کَرٕ تھوڑا بہت جلدی پَہمَتھ، باقٕے چھُنہٕ مسلہٕ کِہیٖنۍ۔ نہ، نہ، تیوٗت کٔرِو ٹایم۔ تیٚلہِ اَنو أمِس تہِ بیٚیہِ۔ چلو، کینٛہہ پَرواے، چلو۔ السلام علیکم۔ اچھا، ٹھیٖک۔ ژےٚ کیٛاہ گژھی گوٚبُر میون؟ مےٚ حظ اوس اولہٕ مُج بکار۔ نہ، گاڈٕ چھے، اگر گاڈٕ چھے ضوٚرَتھ، بہٕ دِمے گاڈٕ۔ مےٚ ہسا چھِ گرِ پَران، ژھانٛڈان دۄہَے اولہٕ مُج۔ اگر 10-15 مِنَٹ پرٛارَکھ، عٲش کٔرِتھ دِمہٕ بہٕ۔ اگر چھی سَمجھ، ہا، ٹھیٖک چھا؟ وَلہٕ یہِ تیٚلہِ تانۍ اورَے، کینٛہہ، بہٕ تھاوَے تیار جلدی جلدی۔ بہٕ یِمہٕ پَتہٕ تیٚلہِ اورَے۔ ہے، ژٕ چھُکھ موسم تہِ خراب، تَمہِ موٗجوٗب پیوٚو لیٹ پَہمَتھ۔ چلو کینٛہہ۔ السلام علیکم۔ جناب، یہِ کیٛاہ حظ، ہے، یہِ کیٛاہ حظ کوٚروٕ تۄہہِ مےٚ؟ ہے، کیٛاہ حظ کوٚروٕ تۄہہِ؟ یہِ حظ چھُ تۄہہِ بے عزتی کران۔ یہِ کیٛاہ گوٚو؟ یہِ حظ گوٚو اَندا کَرُن۔ یہِ حظ گوٚو اَندا کَرُن۔ یہِ حظ گوٚو اَندا۔ نوٹس ژٕ کَتہِ چھُکھ؟ زِرٮ۪تھ گژھِ نوٹس ترٛٲومٕتۍ، بیٚیہِ چھُ یہِ ریڈٕ لگان مارکیٹ۔ مےٚ چھُ نوٹس اوسمُت تاوَن کران خراب۔ ہے میانہِ خۄدایا، وٕچھ مےٚ غریٖبَس کوٚرُکھ خَش، بہٕ کَمَن گَرَن گژھٕ؟ واے خۄدایا، ژٕ وٕچھ ییٚتہِ پٮ۪ٹھ اوسُس بہٕ پَنُن گَرٕ پَکناوان، عیال پَکناوان، کیٛاہ کَرٕ بہٕ؟ آز درٛایَس بہٕ پانٛژِ شیٚیہِ دۄہہِ، درٛایَس بہٕ آز پنٛنِس گَرَس۔ یِمو حظ کوٚر خَش۔ کَمو، کَمو، کَمو؟ اگر مےٚ ییٚتَس لَگہِ یہِ پاسہِ خۄدا وَن ژٕ مےٚ، اگر مےٚ غلطی چھِ۔ اچھا، اچھا۔ مےٚ چھِ خان خام عیال گَرِ۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ بہٕ کَرٕ تہٕ کَرٕ کیٛاہ؟ بہٕ چھُس مجبوٗر۔ وَٹ، وَٹ، کینٛہہ چھُنہٕ پَرواے، خۄدا کَرِ خٲر، وَٹ، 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 مال وَٹ۔ بَنا، بَنا۔ ہے، اَسہِ منٛز اگر اوس مےٚ جہانت، اگر اوس کینٛہہ نہ چھُ، کینٛہہ نہ، خۄداے کَرِ سہلٕے، خۄداے کَرِ سہلٕے۔ اَسہِ حظ چھِ جاے تیوٗتاہ۔ خۄداے کَرِ سہلٕے، تُل، تُل، کینٛہہ چھُنہٕ پَرواے، خۄداے کَرِ سہلٕے، وَٹ ژٕ۔ کینٛہہ چھُنہٕ پَرواے۔ اوترٕ ترٛٲو نہ حظ یِمن یِم نوٹسہٕ؟ اوترٕ چھِ اَسہِ نوٹسہٕ ترٛٲومٕژ، آز گٔے زٕ رٮ۪تھ، یِمن گاڑِ والٮ۪ن چھَنہٕ احساسا ویسا۔ یِمو کیٛاہ مارکیٹا کوٚرمُت خراب ییٚتہِ۔ وَلہٕ بۄن وَس ہے، وَس سا بۄن۔ بۄن وَس حظ بۄن۔ تۄہہِ کیٛازِ مارکیٹ کوٚرمُت خراب؟ وعلیکُم سلام۔ کیٛاہ حظ کوٚر اَسہِ؟ تۄہہِ چھُو نہ حظ جاے کُنہِ؟ اگر اَسہِ زٕ رٮ۪تھ گٔے آز نوٹس ترٛٲومٕتۍ، زٕ رٮ۪تھ برونٛٹھ۔ تُہۍ چھِو وَتہِ منٛز گاڑِ تھاوان، یہِ چھُنہٕ یِوان سَمجھی، یہِ کیٛاہ دٔلیٖل آیہِ یَتَس؟ یہِ چھُنہٕ جگہٕے، اگر آسہِ کُنہِ جایہِ جگہ، مےٚ ہٲیتو، تٔتی تھاوو، بیٚیہِ کَتہِ تھاوو حظ؟ أسۍ کیٛاہ کَرو جگہ؟ یہِ چھُنہٕ حظ کَلہٕ، اَسہِ ٲس مِشیٖن اَنٕنۍ سۭتۍ، أمِس ٲس یہِ گٲڑۍ۔ یہِ ٲس گٲڑی سیٖز کَرٕنۍ، یہِ چھِ وَتہِ منٛز، یہِ چھِ باہہِ وَتہِ منٛز گٲڑۍ، ژےٚ چھِ پانہٕ تہِ بَسُن۔ کیٛاہ کَرو؟ اَتھ گژھِ نہٕ کِہیٖنۍ۔ اَتھ چھُنہٕ گژھُن لایق، یہِ کیٛاہ گژھِ؟ یہِ گٔے فضوٗل۔ تُہۍ چھِو حظ مارکیٹ کران خراب؟ اَسہِ گٔے زٕ رٮ۪تھ نوٹِس تھٲومٕتۍ۔ گوٚژھ جگہ آسُن تہٕ أسۍ کَرہو سُے اُپایا۔ اَسہِ چھُنہٕ جگہ ییٚتہِ کِہیٖنۍ، وۄنۍ کَتہِ تھاوو؟ وَتہِ پٮ۪ٹھٕے چھِ تھاوٕنۍ۔ اَتھ بَنہِ نہٕ کِہیٖنۍ، وۄنۍ کیٛاہ چھُے ژےٚ کَرُن؟ کَر حظ کینٛہہ رفع دفع ییٚتی۔ پَکناوُن سا تیٚلہِ، پَکناوو أمِس گٲڑۍ، گٲڑۍ پَکناوو۔ أمِس پَکناوو گٲڑۍ۔ کَر حظ ییٚتی رفع دفع، کَر حظ ییٚتی کینٛژھا رفع دفع، کَر حظ ییٚتی رفع دفع کینٛہہ۔ أسۍ کیٛاہ کَرو ییٚتہِ؟ أسۍ چھِ لٔگۍ مٕتۍ اَتھ تاونَس۔ دفتر تہِ چھُکھ نہٕ یِوٲنی۔ یہِ حظ چھِ کٲم یَتھ۔ بہٕ حظ یِمہٕ توٗرۍ، وۄنۍ چھَنہٕ ژےٚ ٹٮ۪نشَن۔ وۄنۍ یوٚتَن ژےٚ مرضی گٔژھی، ییٚلہِ وَنان ٲسِو کَتھ، تَتھ ٲسۍ سون ناو وَنان۔ مےٚ فونٕے ییٚتہِ ژٕ مےٚ کَران۔ وۄنۍ یوٚتَن ژےٚ مرضی گٔژھی، تَتَن تھاوَکھ ژٕ گٲڑۍ۔ ژٕ ٲسۍ فیٖس بَران کَنٹِنیوٗ، بیٚیہِ ٲسۍ دفتر یِوان۔ اَکھ چیٖز سانہِ خٲطرٕ وۄنۍ دیٖتو کینٛہہ اَڑٕ کھنٛڈا اَسہِ، باقٕے چھُنہٕ اَسہِ، اَسہِ چھُنہٕ ییٚتہِ جگہ کُنہِ جایہِ تھاونَس یہِ گٲڑۍ۔ اگر سایڈَس آسہِ ہے، یِم رۄپیَس 500 زیٖنۍ دۄہَس، یِم پیٚیَن نہٕ تۄہہِ دِنۍ کِہیٖنۍ۔ بَس یُتُے چھِ گورمٮ۪نٛٹَس میٛٲنۍ أپیٖل، بیٚیہِ چھُنہٕ کانٛہہ چیٖز۔ فِلحال ٲسۍزیو تُہۍ دفتر یِوان۔ بہٕ آسہٕ دفتر یِوان۔ چلو، چلو۔